مختصر چھِ مےٚ اکھ کتھ کرٕنۍ، سُہ گوٚو یہِ کہِ الحمدللہ ثم الحمدللہ کہِ ماہ رمضانُک مبارک تہٕ متبرک رٮ۪تھ چھُ اَسہِ بیٚیہِ حٲصِل سپدان۔ تہٕ یَتھ جامع مسجدِ اندر چھِ أسۍ وٕنکٮ۪ن سٲری جمع، تہٕ یَتھ ییٚمہِ صیامُک چھُ گۄڈٕنیُک یہِ جمعہ۔ یِتھ کٔنۍ تۄہہِ پتہ چھِ کہِ یہِ مقدس مقام چھُ صدیو پٮ۪ٹھٕ عبادتُک، اتحادُک، صبرُک، استقامتُک تہٕ آزمٲیشن ہُنٛد اکھ مرکز روٗدمُت۔ ییٚتہِ چھِ ہمیشہِ کتھ گٔمٕژ اصلاحٕچ، ییٚتہِ چھِ ہمیشہِ کتھ گٔمٕژ اتحادٕچ، ییٚتہِ چھِ ہمیشہِ کتھ گٔمٕژ اتفاقٕچ۔ یہِ چھَنہٕ کُنہِ مسلکٕچ مسجد کینٛہہ، یہِ چھَنہٕ کُنہِ جمٲژ ہٕنٛز مسجد کینٛہہ، یہِ چھِ مُسلمانن ہٕنٛز مسجد۔ الحمدللہ، اَسہِ چھِ خوشی یِتھ کٔنۍ آز آسان چھُ باقین دۄہن تہِ جمعہن پٮ۪ٹھ ہر کانٛہہ مکتبہ فقہ۔ آز چھِ اَسہِ منٛز کینٛہہ علماء تہِ ییٚتٮ۪تھ بِہِتھ، یِم زن شیعہ طبقس سۭتۍ تھاوان چھِ، تِم تہِ چھِ آز یتھ جماعتس منٛز نماز جمعہ ادا کرنہٕ یور آمٕتۍ سٲنۍ علماء، تِمن تہِ چھِ أسۍ خوش آمدید ونان۔ میانیو بزرگو، میانیو دوستو، آز یِم تُہۍ حالات واقعات چھِو وٕچھان، یِمن حالات واقعاتن منٛز یۄس بے یقینی چھِ، یِم مشکلات چھِ، یِم آزمٲیشہِ چھِ، یِمن آزمٲیشن منٛز چھُ یہِ ماہ صیامُک رٮ۪تھ سانہِ خٲطرٕ اکھ موقعہٕ ہٮ۪تھ آمُت، اکھ اپرچونٹی ہٮ۪تھ آمُت۔ ییٚتٮ۪تھ یہِ رٮ۪تھ اَسہِ صبر ہیٚچھناوان چھُ، تَتٮ۪تھ چھُ یہِ رٮ۪تھ اَسہِ حالاتن سۭتۍ وقارٕ سان، عزت سان مقابلہٕ کرنٕچ تہِ تلقین دِوان۔ یہِ رٮ۪تھ چھُ اَسہِ تاریٖکی منٛز کڑان، انہِ گٹیو منٛز کڑان، اَمہِ پتہٕ گاشس کُن نِوان۔ روزٕ دٲری چھِ اَسہِ ضبط ہیٚچھناوان، نظم ہیٚچھناوان۔ باجماعت نماز ییٚتہِ سانہِ اتحادُک علامت چھِ، تَتٮ۪تھ چھِ یَتھ ماہ رمضانس منٛز زکوٰتٕچ ادٲیگی تِمن غرباہن سۭتۍ، غریٖبن سۭتۍ، ماجٮ۪ن بیٚنٮ۪ن سۭتۍ، دوستن سۭتۍ، یُس سون غریٖب طبقہٕ چھُ، تِہنٛدِس دُکھس، تِہنٛدِس مُصیبتُک، تَمیُک احساس کرنُک تہِ اَسہِ دعوت دِوان۔ مسلمانو، رمضان چھُ اَسہِ سُہ وعدٕ ہٮ۪تھ یِوان کہِ اللہ تعالیٰ فرماوان، "ان مع العسر یسرا، ان مع العسر یسرا"، کہِ بے شک سختی پتہٕ چھِ آسٲنی، سختی پتہٕ چھِ آسٲنی۔ یہِ مبارک رٮ۪تھ چھُ اَسہِ مایوسی منٛز کڑان، اَمہِ پتہٕ أکِس تعمیٖری سونٛچس کُن اَسہِ نِوان، أکِس مثبت سونٛچس کُن اَسہِ نِوان۔ غم چھُ، پریشٲنی چھِ، چیلنجز چھِ، مگر یِمو منٛز کِتھ کٔنۍ نیرو أسۍ؟ صبرٕ سۭتۍ، شُکرٕ سۭتۍ، استقامت سۭتۍ تہٕ بیٚیہِ مضبوٗط ایمان آسنہٕ سۭتۍ۔ اے مسلمانو، یہِ چھِ سٲنۍ دیٖنی شناخت تہٕ سانہِ اجتمٲعی شعوٗرٕچ اکھ علامت۔ اَسہِ چھِ اَمِچ حُرمت، اَمیُک وقار ہر پرٛٮ۪تھ قۭمتس پٮ۪ٹھ برقرار تھاوُن۔ نظم، ضبط، احترام۔ اگر انشاءاللہ یِم چیٖز اَسہِ منٛز آسن، تُہۍ وٕچھِو انشاءاللہ کہِ اللہ تبارک و تعالیٰ کِتھ کٔنۍ کرِ اَسہِ ہر طرفہٕ آسٲنی عطا انشاءاللہ۔ أسۍ چھِ سٲری دس پتہٕ دعا کہِ اللہ تبارک و تعالیٰ دِیِن اَسہِ ماہ رمضانُک حق ادا کرنُک توفیق انشاءاللہ۔ یتھ اندس منٛز یِم تہِ اَسہِ، چاہے سانہِ نمازٕ، سانہِ روزٕ، سٲنۍ تلاوت، سٲنۍ اعمال، اللہ تعالیٰ کٔرِن تِم سٲری قبوٗل انشاءاللہ۔